السلام علیکم۔ پھۄلوٕنیو گُلو تہٕ گۄلابو، مےٚ چھُ اُمید کہِ تُہۍ ٲسِو وارٕ وَتہِ۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ وارٕ وَتہِ تہٕ مےٚ تہِ وارٕ وَتہِ۔ أسۍ چھِ کران exercise story A Tale of Two Birds۔ تہٕ اَتھ منٛز چھُ اَسہِ آز کَرُن اَسہِ گرٛیمر ؤرٕک۔ گرٛیمر ؤرٕک کیٛاہ چھُ؟ گرٛیمر ؤرٕک چھُ ڈایریکٹ تہٕ indirect speech, direct and indirect speech۔ ٹھیٖک چھا؟ Direct and indirect speech. ییٚلہِ أسۍ وٕچھو آن پیج نمبر 107، اَسہِ چھُ لیکھِتھ ییٚتٮ۪ن direct and indirect speech. Direct کیٛاہ گوٚو تہٕ اِنڈایریکٹ سپیٖچ کیٛاہ گوٚو؟ ڈایریکٹ سپیٖچ گٔے تِم لفظ، تِم وٲڈٕس، those words which are said by the speaker and are quoted within the quotes or unquotes, the actual words of the speaker lying within the quotes, quote or unquote. یعنی تِم لفظ یِم کٲنٛسہِ تہِ اِنسان آسن ؤنۍمٕتۍ، تِم تَمے آیہِ لیکھٕنۍ یا تَمے آیہِ پیش کَرٕنۍ، ییٚمہِ آیہِ تٔمۍ ؤنۍ، تہٕ کاماہن منٛز گژھن تِم بنٛد آسٕنۍ۔ تَتھ چھِ وَنان ڈایریکٹ سپیٖچ۔ یعنی تِمے تٔمۍ سٕنٛدی لفظ سپیٖکر سٕنٛدۍ یِم تِم ؤنۍمٕتۍ آسن، تَمے آیہِ، کانٛہہ بدلاو چھُنہٕ تَتھ اَنُن کینٛہہ، سُہ گوٚو ڈایریکٹ سپیٖچ۔ ٹھیٖک چھا؟ وۄنۍ ییٚلہِ أسۍ تَتھ ڈایریکٹ سپیٖچَس، مِثال گۄڈٕ وَنہٕ بہٕ تۄہہِ ڈایریکٹ سپیٖچ، کِتابہِ پٮ۪ٹھ چھُ وَنان یہِ، The teacher said to me, you are good boy. گوٚو یِم چھِ برابر، the teacher said to me, the teacher said to me, comma, comma start, you are a good boy, commas close. ٹھیٖک چھا؟ وٕچھِو، یہِ چھُ اُستادنٕے ووٚنمُت۔ یہِ اُستادَن یہِ ووٚن، یہِ چھُ بنٛد برابر کاماہن منٛز، اَتھ منٛز چھُنہٕ کانٛہہ بدلاو۔ اَتھ منٛز چھُنہٕ نہ تُہُنٛد کانٛہہ لفظ نہ میون، یہِ چھُ اُستاد سُنٛد، یہِ تٔمۍ ووٚنمُت چھُ، the teacher said to me۔ اُستاد چھُ وَنان، اُستادَن ووٚن مےٚ، you are a good boy. یہِ گوٚو ڈایریکٹ سپیٖچ۔ تہٕ اَتھ چھِ وۄنۍ زٕ حِصہٕ۔ مِثال یہِ، the teacher said to me, the teacher said to me. تہٕ بیٛاکھ حِصہٕ چھُ اَتھ ییٚکیٛاہ یہِ، you are a good boy. یُس یہِ گۄڈٕنیُک حِصہٕ چھُ، the teacher said to me, اَتھ چھِ وَنان رِپوٹِنٛگ ؤرٕب، یعنی سُہ حِصہٕ سٮ۪نٹَنسُک یَتھ منٛز مین ؤرٕب آسہِ، سیڈ۔ اَتھ چھِ وَنان یہِ حِصہٕ ہن چھِ رِپوٹِنٛگ ؤرٕب ڈِسپٕلے کران۔ تہٕ یۄس وۄنۍ یہِ ہن چھِ، you are a good boy، یہِ چھِ رِپوٹِڈ سپیٖچ۔ تٔمۍ کیٛاہ ووٚن؟ رِپوٹِڈ سپیٖچ۔ گوٚو تۄہہِ توٚر وۄنۍ فِکرِ۔ ڈایریکٹ سٮ۪نٹٮ۪نسَس چھِ زٕ حِصہٕ، رِپوٹِنٛگ ؤرٕب، زٕ کلاز، زٕ حِصہٕ، تہٕ بیٛاکھ حِصہٕ چھُس لاسٹُک رِپوٹِڈ سپیٖچ۔ ٹھیٖک چھا؟ تہٕ وۄنۍ ییٚمہِ ساتہٕ أسۍ یہِ وۄنۍ اُستادَن ووٚن، the teacher said to me, you are a good boy. وۄنۍ اگر أسۍ یہِ پنٛنٮ۪ن لفظن منٛز بدل قٲلبَس منٛز ترٛاوو، پنٛنِس قٲلبَس منٛز، یا تُہۍ ترٛٲیِو پنٛنِس قٲلبَس منٛز، تٔتھۍ چھِ وَنان أسۍ اِنڈایریکٹ سپیٖچ۔ ٹھیٖک چھا؟ یعنی ییٚلہِ أسۍ پنٛنِس قٲلبَس منٛز ترٛاوو أمِس اُستاد سُنٛد یہِ ووٚنمُت، تَمہِ ساتہٕ روزِ نہٕ کاما کینٛہہ، تَمہِ ساتہٕ چھُ اَسہِ اَتھ بدلاو اَنُن اَصٕل پٲٹھۍ، کاما واما گژھن ختم۔ ٹھیٖک چھا؟ مگر کِتھ کٔنۍ اَنو اَتھ بدلاو؟ أنی مٲنی چھُنہٕ اَنُن کینٛہہ، اَتھ چھِ کینٛہہ rules. It has some basic rules. مِثال بہٕ وَنہٕ تۄہہِ، اَتھ چھِ بیسِک روٗلٕز، بیسِک روٗلٕز۔ کِتھ کٔنۍ ہٮ۪کو أسۍ یہِ ڈایریکٹ سینٹینس چینج کٔرِتھ اِنٹو اِنڈایریکٹ سینٹینس۔ ٹھیٖک چھا؟ کیٛاہ روٗل چھُ اَتھ منٛز خاص؟ اگر رِپورٹِنٛگ ؤرٕب اوس پرٛزنٹ یا فیوٗچر ٹینسس منٛز، پرٛزنٹ ٹینسس منٛز، یعنی وٕنکٮ۪ن رِپورٹِنٛگ ؤرٕب اوس وٕنکٮ۪ن حال کران ظٲہِر، وٕنکٮ۪ن کیٛاہ چھُ گژھان، یا رِپورٹِنٛگ ؤرٕب چھُ وَنان آیِندٕ کیٛاہ گژھِ۔ تہٕ تیٚلہِ وۄنۍ اَسہِ ییٚمہِ ساتہٕ أسۍ یہِ یِہوٚے ڈایریکٹ سپیٖچ، مثال بہٕ وَنہٕ تۄہہِ، the principal says, the principal says، یہِ چھُ ڈایریکٹ سپیٖچ۔ اگر یہِ ڈایریکٹ چھُ، تیٚلہِ چھُ یہِ کاماہن منٛز تھاوُن۔ أمۍ کیٛاہ ووٚن پرنسپل سرن؟ English teacher will teach narration on Monday. English teacher will teach narration on Monday. ٹھیٖک چھا؟ فُل سٹاپ تہٕ comma close. The principal says, English teacher will teach narration on Monday. مےٚ ووٚن تۄہہِ، یہِ ہن چھُ رِپورٹِنٛگ ؤرٕب، سُہ پارٹ سینٹینسُک یَتھ منٛز رِپورٹِنٛگ ؤرٕب چھُ، سیز۔ گوٚو، یہِ چھُ پرٛزنٹس منٛز۔ ییٚلہِ أسۍ وۄنۍ اِنڈایریکٹ بناوو اَتھ، تَمہِ ساتہٕ تہِ روزِ یہِ نہٕ کٕہٕنۍ چینج رِپورٹِڈ سپیٖچَس منٛز یُس ؤرٕب چھُ، مثال ٹیٖچ۔ یہِ چھُ رِپورٹِڈ سپیٖچ، یہِ ہن چھُ رِپورٹِنٛگ ؤرٕب سیز۔ ییٚمہِ ساتہٕ وۄنۍ أسۍ یَتھ ڈایریکٹَس بناوو اِنڈایریکٹ، تَمہِ ساتہٕ یی نہٕ اَتھ کٕہٕنۍ چینج یَتھ ؤربَس، یُس رِپورٹِڈ سپیٖچَس منٛز چھُ۔ کیٛازِ؟ یہِ چھُ پرٛزنٹَس منٛز۔ کَتھ یۄس گژھان چھِ، سۄ چھِ پرٛزنٹَس منٛز۔ گوٚو، اِنڈایریکٹ بناوو أسۍ تیٚلہِ أسۍ یِتھ کٔنۍ، the principal says۔ وۄنۍ چھِ اَسہِ کاما کَڑٕنۍ، وۄنۍ چھُ جوڑ دیُن، کَنیکشَن قٕبلہٕ ہن ترٛاوٕنۍ، سُہ گوٚو that. تیٚلہِ ژھٕنن کاما، کیٛازِ قٕبلہٕ ہن چھِ اَسہِ ضروٗری ترٛاوُن۔ ییٚمِس چھُ تَرُن یَپور کَنیکٹ، یِم پانہٕ ؤنۍ چھِ یِم جوڑٕنۍ۔ The principal says، وۄنۍ چھَنہٕ چینج کینٛہہ، یہِ ترٛوو اَسہِ اَتٮ۪ن قٕبلہٕ ہن، کَنیکٹ زٕ، یہِ ہسا یہِ حِصہٕ کٔرۍ أسۍ سینٹینسٕکۍ join. The principal says that English، یہِ چھُ تۄہہِ پَیی، کیپٹل گژھِ وۄنۍ small, that English teacher will teach narration on Monday. گوٚو، کٕہٕنۍ چینج آیہِ نہٕ، کٕہٕنۍ چینج آیہِ نہٕ، صرف ترٛوو مےٚ that. یہِ گوٚو اکھ روٗل یَتھ منٛز اگر پرٛزنٹَس منٛز اوس رِپورٹِنٛگ ؤرٕب یا فیوٗچرَس منٛز، تیٚلہِ یُس رِپورٹِڈ سپیٖچ چھُ، تَتھ منٛز یُس وۄنۍ یہِ ہسا یہِ ؤرٕب آسہِ، تَتھ یی نہٕ کٕہٕنۍ change. If the reporting verb is in the present or future tense, the tense of the reported speech remains unchanged, though pronoun is changed. Pronoun گوٚو سُہ یی وۄنۍ اَسہِ بیٚیِس سینٹینسَس منٛز، اگر پروناوُن آسہِ، سُے یوت گژھِ چینج، باقٕے ٹینس گژھِ نہٕ چینج کینٛہہ۔ یہِ گوٚو اکھ روٗل۔ بیٛاکھ روٗل کیٛاہ چھُ؟ ییٚمہِ ساتہٕ وۄنۍ ڈایریکٹ چھُ اَسہِ اِنڈایریکٹ، وۄنۍ اگر اَسہِ رِپورٹِنٛگ ؤرٕب اوس پاسٹَس منٛز، یعنی رِپورٹِنٛگ ؤرٕب اوس پاسٹَس منٛز، تیٚلہِ کیٛاہ گژھِ؟ The tenses in the reported speech are changed into corresponding past. یعنی یُس وۄنۍ رِپورٹِڈ سپیٖچَس منٛز ٹینس چھُ، رِپورٹِڈ سپیٖچ، اَتھ منٛز یُس ٹینس چھُ، سُہ گژھِ چینج اِنٹو پاسٹ۔ اگر رِپورٹِنٛگ ؤرٕب پاسٹَس منٛز اوس، مثال سیز بدلہٕ اوس سیڈ، تہٕ ٹینسَس منٛز یُس مثال کُس یہِ ہسا یہِ ؤرٕب آسہِ یَتھ دوٚیمِس حِصَس منٛز، اَتھ ڈایریکٹ سپیٖچَس منٛز، سُہ تہِ گژھِ چینج اِنٹو پاسٹ۔ مگر کِتھ کٔنۍ؟ Simple present will change into simple past. Simple present will change into simple past. ٹھیٖک چھا؟ مثال بہٕ وَنہٕ تۄہہِ۔ ڈایریکٹ سینٹینس اکھ۔ اُنو سیڈ۔ اُنوَن کیٛاہ ووٚن؟ She studies late in the night. She studies late in the night. ٹھیٖک چھا؟ انوسیٹ گوٚو یُس یہِ رِپورٹِنٛگ ؤرٕب چھُ، یہِ چھُ پاسٹَس منٛز۔ یہِ چھُ پاسٹَس منٛز۔ تہٕ یُس وۄنۍ رِپورٹِڈ سپیٖچَس منٛز ٹٮ۪نٕس چھُ، یہِ ؤرٕب چھُ بیٛاکھ، سٹڈیٖز چھُ، یہِ گژھِ چینج اِنٹو سِمپٕل پاسٹ، یَتھ بَنہِ سٹڈیٖڈ۔ یِتھ کٔنۍ ییٚلہِ أسۍ وۄنۍ اِنڈایریکٹ، یَتھ ڈایریکٹَس بَناوو أسۍ اِنڈایریکٹ، یعنی پنٛنِس قٲلبَس منٛز ترٛاوو، یہِ اوس أنوِنِس قٲلبَس منٛز۔ انوسیٹ۔ مےٚ چھُ ووٚنمُت تۄہہِ، ییٚلہِ کاما کَرو أسۍ ختم، اَسہِ چھُ کٔدلہٕ ہن ترٛاوٕنۍ، مِثال سُہ گوٚو that. Enunciate that she, enunciate that she studied گوٚو وۄنۍ پاسٹ، ییٚکیٛاہ یہِ۔ سٹڈیٖز بَنیو سٹڈیٖڈ۔ کیٛازِ؟ رِپورٹِنٛگ ؤرٕب چھُ پاسٹَس منٛز۔ That she studied late in the night، باقٕے روزِ تی، لیٹ اِن the night. ٹھیٖک چھا؟ اچھا۔ اَمہِ پَتہٕ کیٛاہ چھُ اَسہِ؟ اَمہِ پَتہٕ چھُ اَسہِ بیٚیہِ مگر خیال تھاوُن، اگر وۄنۍ یوٗنیؤرسل ٹرٛوتھ اوس، یوٗنیؤرسل ٹرٛوتھ اوس، اگر ڈایریکٹ سپیٖچَس منٛز رِپورٹِنٛگ ؤرٕب چھُ پاسٹَے، مگر بٕتھِ چھُ یوٗنیؤرسل ٹرٛوتھ کَران ڈِسپٕلے، تیٚلہِ گژھِ نہٕ یُس یہِ رِپورٹِڈ سپیٖچ چھُ دوٚیِم حِصہٕ سٮ۪نٹٮ۪نسُک، یَتھ منٛز کَتھ چھِ یِوان باونہٕ تٔمِس اِنسان سٕنٛز، تٔمِس شخصہٕ سٕنٛز، تَتھ یی نہٕ کٕہٕنۍ چینج۔ مِثال بہٕ وَنہٕ تۄہہِ، the teacher said, the teacher said. تۄہہِ وٕچھِو، یہِ چھُ ییٚتٮ۪ن رِپورٹِنٛگ ؤرٕب، یہِ چھُ پاسٹَس منٛز۔ وۄنۍ ییٚلہِ أسۍ اِنڈایریکٹ بَناوو، تَتہِ گوٚژھ وۄنۍ رِپورٹِڈ سپیٖچَس منٛز ؤرٕب، مِثال، یہِ کہِ لیکھٕ بہٕ، the sun rises in the east. ٹھیٖک چھا؟ نِندٕر ما کھٔژوٕ؟ وارٕ تھٲیِو سا خیال۔ The teacher said, the sun rises in the east. دَپان اُستادَن ووٚن، اختاب چھُ کھسان مشرق اَنٛد۔ یہِ چھِ پَیی، اَتھ ووت کھسان تانہٕ، یَنَے زٲمٕتۍ چھِ۔ یِم تَمہِ برونٛٹھ ٲسۍ، تِم تہِ ٲسۍ دَپان، اَمے اَنٛد چھُ کھسان۔ تہٕ برابر کھسہِ یہِ قیامتَس تام اَمے اَنٛد۔ ٹھیٖک چھا؟ پَتہٕ ییٚلہِ قیامت یی، یوٗنیؤرس گژھِ ختم، تَمہِ ساتہٕ یی یہِ مغرب اَنٛد واپس۔ The teacher said, the sun rises in the east. یہِ وۄنۍ ییٚلہِ أسۍ یَتھ بَناوو أسۍ اِنڈایریکٹ، کٕہٕنۍ چینج یی نہٕ یَتھ۔ رایزِزَس یی نہٕ کٕہٕنۍ چینج، کیٛازِ یہِ چھُ یوٗنیؤرسل فیکٹ، یہِ چھُ ٹرٛوتھ، یہِ چھُ حقیٖقت۔ بَنٲیِو سا اِنڈایریکٹ۔ The teacher said, کٔدلہٕ ہن چھِ ترٛاوٕنۍ، تِکیٛازِ کاما ہٹاوو، that, صرف چھُ وۄنۍ یہِ سمال، یہِ ہسا یہِ لیٹر بَناوُن TS۔ The sun, the sun rises، ییٚکیٛاہ، in the east. اختاب چھُ کھسان مشرق۔ گوٚو، ییٚمہِ ساتہٕ یوٗنیورسل ٹرٛوتھ آسہِ تۄہہِ ڈِسپٕلے کران، رِپورٹِڈ سپیٖچ تہٕ رِپورٹِنٛگ ؤرٕب اگر پاسٹَس منٛز آسہِ تہٕ رِپورٹِڈ سپیٖچ چھَنہٕ تۄہہِ کٕہٕنۍ چینج اَنٕنۍ، تَتہِ چھُنہٕ ٹٮ۪نٕس بدلاوُن کینٛہہ۔ ٹھیٖک چھا؟ وۄنۍ کیٛاہ چھُ اَسہِ؟ وۄنۍ چھُ اَسہِ کَرُن، یعنی وۄنۍ چھِ اَسہِ بیٚیہِ أتھۍ دِتھ، وۄنۍ چھِ اَسہِ کینٛہہ سٮ۪نٹٮ۪نٕس کَرٕنۍ۔ مِثال، کِتابہِ پٮ۪ٹھ ییٚلہِ گژھو أسۍ، کِتابہِ پٮ۪ٹھ چھُ change the narration of the following. The teacher says Rahul will pass. The servant will say dinner is not ready. Mona says Sana will do her work on Tuesday. She said, I will join the college. Rama says, I will study at university. Bashir said, I will take up science subjects. Kiran says, I will take up arts subjects. Raja will say, I cannot study mathematics. Suhana will say, my favorite actor is Shah Rukh Khan. And Ragini will say, I want to become a painter. وٕچھِو سا، بہٕ ہاوٕ تۄہہِ۔ مِثال، the teacher says Rahul will pass. اَتھ ییٚلہِ اِنڈایریکٹ بَناوو أسۍ، یہِ چھُ پرٛٮ۪زنٹَس منٛز، یہِ فیوٗچرَس، یہِ ہسا یہِ اَمیُک ٹٮ۪نٕس چھُ حالٕے۔ The teacher says that Rahul will pass. گوٚو، رِپورٹِڈ سپیٖچَس منٛز یی نہٕ کٕہٕنۍ چینج۔ بیٛاکھ چھُ the servant will say، فیوٗچرُک ٹٮ۪نٕس، اَمیُک یُس یہِ رِپورٹِنٛگ ؤرٕب چھُ فیوٗچر کران display. The servant will say dinner is not ready. گوٚو، یَتھ یی نہٕ کٕہٕنۍ چینج رِپورٹِڈ سپیٖچَس منٛز۔ The servant will say that dinner is not ready. Mona says Sana will do her work on ٹیوٗزڈے۔ اَتہِ تہِ چھُ فیوٗچر گژھان ڈِسپٕلے۔ پرٛزنٛٹ یِوان باونہٕ۔ Mona says that Sana will do her work on Tuesday. Saba said, "I will join the college." گوٚو پاسٹ چھُ، رِپورٹِنٛگ ؤرٕب چھُ past. Saba said that ییٚکہِ سُہ یُس مےٚ اَمہِ برونٛٹھ وَنیٛاو کہِ پرٛوناوُن ہیٚکہِ چینج گٔژھِتھ۔ Saba said that I بدلہٕ یی she. She would join the college. وِلَس بَنیو پاسٹ۔ کیٛازِ؟ رِپورٹِنٛگ ؤرٕب چھُ پاسٹَس منٛز تہٕ رِپورٹِڈ سپیٖچَس منٛز یُس ؤرٕب چھُ تَتھ تہِ بَنیو پاسٹ۔ بیٛاکھ چھُ Rama says, "I will study at university." Rama says that he will study at university. Bashir said, "I will take up science subject." اَتھ کیٛاہ بَناوو أسۍ indirect? Bashir said that he would take up science subject. کیٛازِ پاسٹ چھُ، وِلَس بَنہِ وُڈ۔ Kiran says, "I will take up arts subjects." Kiran says that she will take up arts subjects. بیٛاکھ، Raja will say, "I cannot study mathematics." Raja will say that he cannot study mathematics. کیٛازِ؟ پرٛزنٛٹ چھُ ڈِسپٕلے، گوٚو رِپورٹِڈ سپیٖچَس منٛز یُس ؤرٕب چھُ، تَتھ یی نہٕ کٕہٕنۍ چینج۔ Can not روزِ کین، اَتھ بَنہِ نہٕ کُڈ not کینٛہہ۔ Suhana will say, "My favourite actor is Shah Rukh Khan." ییٚلہِ أسۍ بَناوَس indirect, Suhana will say that her favourite actor is Shah Rukh Khan. Ragini will say, "I want to become a painter." اَتھ ییٚلہِ بَناوو indirect, Ragini will say that he، pronoun چھُ I، اَتھ بَنہِ ہی، تِکیٛازِ وٕنکیٚن چھُ سون قٲلبہٕ تہٕ وَنان چھُ ہُہ۔ کُس؟ راگِنی۔ Ragini will say that he want to become a painter. ٹھیٖک چھا؟ أتھۍ سۭتۍ مۄکلو اَسہِ ایٚگزرسایز۔ یہِ چھُ اَنُن یہِ ہسا یہِ تٲرِتھ کاپی ہَن پٮ۪ٹھ، یُس مےٚ ہوو تۄہہِ کاپی پٮ۪ٹھ۔ Change the narration of the following copy ہَن پٮ۪ٹھ۔ اَکھ تہِ اگر تُہۍ ڈایریکٹ لیکھِو وۄزلہِ سۭتۍ تہٕ اِنڈایریکٹ لیکھِوس نیٖلہِ سۭتۍ، زیادٕ بہتر روزِ ہے، یُتھ تۄہہِ سہل گژھِ ہے پَتہٕ تَتھ نظر دِنۍ، ییٚلہِ اِمتِحان نزدیٖک واتہِ۔ ٹھیٖک چھا؟ اِنشاء اللہ پگاہ پَکو أسۍ برونٛٹھ۔ آز گٔے یِژٕے ہَن۔ تُہۍ تہِ کٔرِو رۄب سایہِ، مےٚ تہِ کٔرِن رۄب سایہِ۔ تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔